بادشاہ چھُ ہٮ۪وان تریش چیٚنۍ، سخ ٲس تریش لٔجمٕژ۔ مگر محدث وقت محمد بن سماک رحمت اللہ علیہ چھُس فرماوان، تریش چنہٕ برونٛٹھ دِیِو میٲنِس سوالس جواب۔ محمد بن سماک رحمت اللہ علیہ چھُس ونان، لو منعتها، ہرگاہ تۄہہِ یہِ تریشہِ کٹور، تریشہِ گلاس یی نہٕ دِنہٕ، بكم كنت مشتريا هذه الشربة؟ میٲنِس سوالس دِ جواب۔ لو منعتها، ہرگاہ یہِ تریشہِ گلاس تۄہہِ رُکاونہٕ یی، ون کۭتِس تام ہٮ۪کھ یہِ تریشہِ گلاس مٔلۍ؟ کۭژاہ چھے تریش لٔجمٕژ؟ سخ۔ اگر رُکاونہٕ یی، کۭتِس ہٮ۪کھ مٔلۍ؟ بادشاہ چھُ ونان، یوٚتام نٮ۪صٕف بادشاہیت تہِ مےٚ کٕنٕنۍ پیٚیہِ، مگر تریشہِ گلاس کرٕ بہٕ حٲصِل۔ یوٚتام مےٚ نٮ۪صٕف بادشاہیت تہِ پیٚیہِ کٕنٕنۍ، توٚتام کرٕ بہٕ تریشہِ گلاس حٲصِل۔ فرمونس، اشرب هنيئا، چےٚ خوشی سان یہِ تریش وۄنۍ۔ چےٚ سا تریش۔ تریش ییٚلہِ بادشاہن چیٚیہِ، امہِ پتہٕ کوٚرُس دوٚیِم سوال امہِ وقتٕکۍ عالمن تہٕ محدثن۔ فلما شرب قال أرأيت لو منعت خروجها من بدنك۔ ہرگاہ، اللہ بچٲیِن تۄہہِ تہٕ مےٚ، ہرگاہ تریش چٮ۪تھ، امہِ پتہٕ یہِ تریش گژھِ نہٕ جسمہٕ منٛز خٲرج، پِشاب رُکہِ، عٲرق رُکہِ، وَن سا کیٛاہ کرکھ؟ تریشہِ گِلاس چوتھ، وۄنۍ چھِ أڑہن گژھان یہِ جسمس منٛز، أڑہن چھِ نیران نٮ۪بر، عٲرقہٕ کِس صوٗرتس اندر، پِشاب کِس صوٗرتس اندر۔ اگر یہِ پِشاب گژھِ بنٛد، اگر یہِ تریشہِ گِلاس نٮ۪بر نیرُن گژھِ چانہِ بدنہٕ منٛز بنٛد، ژٕ کیٛاہ کرکھ؟ فرمان چھُس، یۄس نٮ۪صٕف بادشاہیت بچے، سۄ لاگہٕ علاجس، سۄ لاگہٕ علاجس۔ مگر مےٚ نے گژھِ پِشاب رُکُن کینٛہہ، بہٕ نے گژھٕ عٲرقہٕ نِش رُکُن کینٛہہ۔ یہِ چھِ جسمس بٮ۪مٲرۍ تیٚلہِ، امہِ سۭتۍ تکلیف چھُ۔ فرمونس، بوز تیٚلہِ، إن ملكا قيمة نصفه شربة ماء۔ کۭژاہ اہم کتھ چھِ۔ فرمونس، إن ملكا قيمة نصفه شربة ماء وقيمة نصفه الآخر بوله۔ وٕچھ عٲلمہٕ سٕنٛز کتھ کیٛاہ چھِ آسان۔ دوٚپنس، مےٚ آو سمجھ، چٲنِس بادشاہیتس چھُ اکہِ تریشہِ گِلاسُک قۭمتھ۔ چٲنِس بادشاہیتس چھُ اکہِ تریشہِ گِلاسُک وزن۔ نٮ۪صٕف بادشاہیت چھِ چٲنۍ، ییٚلہِ ژٕ تریشہِ گِلاس کرکھ حٲصِل۔ نٮ۪صٕف خرچایکھ، یوٚتام نہٕ بدنہٕ منٛز یہِ خٲرج گوٚو۔ اکہِ تریشہِ گِلاسُک قۭمتھ چھُ اتھ چٲنِس بادشاہیتس۔ لہذا چھے میٲنۍ نصیحت، اتھ بادشاہیتس پٮ۪ٹھ کٔرزِ نہٕ گمنڈ تہٕ تکبر، ناز تہٕ فخر۔ یُتھ نہٕ بادشاہیت کری رب العالمین سٕنٛدِ عبادت نِش مغرور، یُتھ نہٕ گمنڈ تہٕ تکبر ولی نال۔ نصیحت کٔرنس تہٕ امہِ پتہٕ ہارون رشید رونے لگا، بہت رونے لگا، بہت وقت تک روتا رہا۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا فإنك خير الراحمين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. اللهم اغفر لنا فإنك خير الغافرين. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم أغثنا، اللهم أغثنا، اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. اللهم إنك عفو تحب العفو فاعف عنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دۄہس راتس مسلسل شامنس تہٕ صبح دم کٔرِتو۔ دۄہس راتس مسلسل شامنس تہٕ صبح دم کٔرِتو۔ زبان دل چشم ہٮ۪تھ ذکرِ رسولِ محترم کٔرِتو۔ زبان دل چشم ہٮ۪تھ ذکرِ رسولِ محترم کٔرِتو۔ تِمن چھُنہٕ ژونٛگ حُجرس منٛز چراغاں، تُہۍ چھُ منٛز کمرس۔ تِمن چھُنہٕ ژونٛگ حُجرس منٛز چراغاں، تُہۍ چھُ منٛز کمرس۔ ہیٚکِو ہرگاہ کٔرِتھ پننٮ۪ن امارن سر قلم کٔرِتو۔ ہیٚکِو ہرگاہ کٔرِتھ پننٮ۪ن امارن سر قلم کٔرِتو۔ زبان دل چشم ہٮ۪تھ ذکرِ رسولِ محترم کٔرِتو۔ تکاثر خود پسندی شہرتُک تمنا ریاکٲری۔ تکاثر خود پسندی شہرتُک تمنا ریاکٲری۔ بجا حُبِ نبی پوٚز منہدم گۄڈٕ یِم صنم کٔرِتو۔ بجا حُبِ نبی پوٚز منہدم گۄڈٕ یِم صنم کٔرِتو۔ مداح کیٛاہ تِہِنٛدۍ لیکھِو لیکھِتھ، روزِو لیکھُن باقٕے۔ مداح کیٛاہ تِہِنٛدۍ لیکھِو لیکھِتھ، روزِو لیکھُن باقٕے۔ سمندر میل کٔرِتو کُل جہان کہِ کُل قلم کٔرِتو۔ سمندر میل کٔرِتو کُل جہان کہِ کُل قلم کٔرِتو۔ جہانس گژھِ یہِ گژھُن باور، چھِ أسۍ مشتاق بس تِہنٛدی۔ جہانس گژھِ یہِ گژھُن باور، چھِ أسۍ مشتاق بس تِہنٛدی۔ وطن تِہنٛزن پنُن زُو جان، وندنُک بے سلم کٔرِتو۔ وطن تِہنٛزن پنُن زُو جان، وندنُک بے سلم کٔرِتو۔ دۄہس راتس مسلسل شامنس تہٕ صبح دم کٔرِتو۔ زبان دل چشم ہٮ۪تھ ذکرِ رسولِ محترم کٔرِتو۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و سلام، درود و برکات۔ بالخصوص ٲسِن سٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار، اولین و آخرینن ہٕنٛدِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ اللہ تعالیٰ سٕنٛزن بے شمار نعمتن ہُنٛد تذکر تہٕ تمِچ شکر گزٲری۔ دۄہا بنیو وقتُک محدث وقتہٕ کِس بادشاہ سٕنٛدِس خدمتس اندر۔ بادشاہ اوس ہارون رشید، محدث اوس محمد بن سماک رحمت اللہ علیہ۔ ہارون رشیدس متعلق تِم ٲسۍ منٛزٕ منٛزٕ علماء کرامن پننِس دربارس منٛز بُلاوان، وعظ و نصیحت بوزان، دینٕکۍ کینٛہہ گوشہٕ تٔمِس نِش یِوان ہائی لائٹ کرنہٕ۔ سُہ اوس امیُک خواہش مند۔ أکِس موقعس پٮ۪ٹھ اوس وقتُک محدث محمد بن سماک رحمت اللہ علیہ۔ یِم چھِ بادشاہ سٕنٛدِس دربارس اندر۔ أتھۍ اثناہس اندر لٔج بادشاہس تریش۔ بادشاہن کوٚر حکم، میانہِ تریشہِ ہُنٛد کٔرِو انتظام۔ تریش آیہِ اننہٕ، تریشہِ کٹور، تریشہِ گلاس، تریشہِ جگ۔ ییٚلہِ تریش وٲژ بادشاہ سٕنٛدِس خدمتس اندر، بادشاہ چھُ ہٮ۪وان تریش چیٚنۍ، سخ ٲس تریش لٔجمٕژ۔ مگر محدث وقت محمد بن سماک رحمت اللہ علیہ چھُس فرماوان، تریش چنہٕ برونٛٹھ دِیِو میٲنِس سوالس جواب۔ محمد بن سماک رحمت اللہ علیہ چھُس ونان، لو منعتها، ہرگاہ تۄہہِ یہِ تریشہِ کٹور، تریشہِ گلاس یی نہٕ دِنہٕ، بكم كنت مشتريا هذه الشربة؟ میٲنِس سوالس دِ جواب، لو منعتها، ہرگاہ یہِ تریشہِ گلاس تۄہہِ رُکاونہٕ یی، ون کۭتِس تام ہٮ۪کھ یہِ تریشہِ گلاس مٔلۍ؟ کۭژاہ چھے تریش لٔجمٕژ؟ سخ۔ اگر رُکاونہٕ یی، کۭتِس ہٮ۪کھ مٔلۍ؟ بادشاہ چھُ ونان، یوٚتام نٮ۪صٕف بادشاہیت تہِ مےٚ کٕنٕنۍ پیٚیہِ، مگر تریشہِ گلاس کرٕ بہٕ حٲصِل۔ یوٚتام مےٚ نٮ۪صٕف بادشاہیت تہِ پیٚیہِ کٕنٕنۍ، توٚتام کرٕ بہٕ تریشہِ گلاس حٲصِل۔ فرمونس، اشرب هنيئا، چےٚ خوشی سان یہِ تریش وۄنۍ۔ چےٚ سا تریش۔ تریش ییٚلہِ بادشاہن چیٚیہِ، امہِ پتہٕ کوٚرُس دوٚیِم سوال أمۍ وقتٕکۍ عالمن تہٕ محدثن۔ فلما شرب قال أرأيت لو منعت خروجها من بدنك۔ ہرگاہ، اللہ بچٲیِن تۄہہِ تہٕ مےٚ، ہرگاہ تریش چٮ۪تھ، امہِ پتہٕ یہِ تریش گژھِ نہٕ جسمہٕ منٛز خٲرج، پِشاب رُکہِ، عٲرق رُکہِ، ون سا کیٛاہ کرکھ؟ تریشہِ گِلاس چوتھ، وۄنۍ چھِ أڑہن گژھان یہِ جسمس منٛز، أڑہن چھِ نیران نٮ۪بر، عٲرقہٕ کِس صوٗرتس اندر، پِشاب کِس صوٗرتس اندر۔ اگر یہِ پِشاب گژھِ بنٛد، اگر یہِ تریشہِ گِلاس نٮ۪بر نیرُن گژھِ چانہِ بدنہٕ منٛز بنٛد، ژٕ کیٛاہ کرکھ؟ فرمان چھُس، یۄس نٮ۪صٕف بادشاہیت بچے، سۄ لاگہٕ علاجس، سۄ لاگہٕ علاجس، مگر مےٚ نے گژھِ پِشاب رُکُن کینٛہہ، بہٕ نے گژھٕ عٲرقہٕ نِش رُکُن کینٛہہ۔ یہِ چھِ جسمس بٮ۪مٲرۍ تیٚلہِ، امہِ سۭتۍ تکلیف چھُ۔ فرمونس، بوز تیٚلہِ، إن ملكا قيمة نصفه شربة ماء۔ کۭژاہ اہم کتھ چھِ۔ فرمونس، إن ملكا قيمة نصفه شربة ماء وقيمة نصفه الآخر بوله۔ وٕچھ عٲلمہٕ سٕنٛز کتھ کیٛاہ چھِ آسان۔ دوٚپنس، مےٚ آو سمجھ، چٲنِس بادشاہیتس چھُ اکہِ تریشہِ گِلاسُک قۭمتھ۔ چٲنِس بادشاہیتس چھُ اکہِ تریشہِ گِلاسُک وزن۔ نٮ۪صٕف بادشاہیت چھِ چٲنۍ، ییٚلہِ ژٕ تریشہِ گِلاس کرکھ حٲصِل۔ نٮ۪صٕف خرچایکھ، یوٚتام نہٕ بدنہٕ منٛز یہِ خٲرج گوٚو۔ اکہِ تریشہِ گِلاسُک قۭمتھ چھُ اتھ چٲنِس بادشاہیتس۔ لہذا چھے میٲنۍ نصیحت، اتھ بادشاہیتس پٮ۪ٹھ کٔرزِ نہٕ گمنڈ تہٕ تکبر، ناز تہٕ فخر۔ یُتھ نہٕ بادشاہیت کری رب العالمین سٕنٛدِ عبادت نِش مغرور، یُتھ نہٕ گمنڈ تہٕ تکبر ولی نال۔ نصیحت کٔرنس تہٕ امہِ پتہٕ ہارون رشید رونے لگا، بہت رونے لگا، بہت وقت تک روتا رہا۔ وقت کے محدث سے کہنے لگا، آپ نے مجھے وہ نصیحت کی جس نصیحت کو سننے کے بعد میرا دل رو رہا ہے، میری آنکھیں رو رہی ہے۔ یہِ گوٚو اکھ تریشہِ گِلاس۔ رۄب دپان، ژٕ تہِ بٔنۍ زِ دانا، ژٕ تہِ بٔنۍ زِ چالاک، ژٕ تہِ بٔنۍ زِ ہُشیار، ژٕ تہِ بٔنۍ زِ عقل مند۔ ییٚلہِ کھٮ۪وان تہٕ چٮ۪وان آسکھ، یُتھ نہٕ چاروایَن پٲٹھۍ آسکھ کھٮ۪وان تہٕ چٮ۪وان، ژٕ تہِ ٲسۍ زِ کھٮ۪نہٕ چٮ۪نہٕ وِزِ ہُشیٲری کٲم ہٮ۪وان، دانٲیی کٲم ہٮ۪وان، عقل مندی کٲم ہٮ۪وان۔ کھٮ۪نہٕ وٲلۍ چھِ واریاہ دُنیاہَس منٛز، مگر ییٚلہِ ژٕ کھٮ۪کھ، چٲنِس تہٕ تِہنٛدِس کھٮ۪نَس گژھِ فرق۔ سورہ محمد آیت نمبر 12۔ سورہ محمد آیت نمبر۔ رۄب فرمان، والذین کفروا یتمتعون۔ بوز سا جوانا، بوز سا بزرگا، بوز سا موجہِ کورِ، بوز سا ہمشیرا، بوز سا افسرا، بوز سا بڑِ تاجرا، زمیندارا، صحت مندا۔ والذین کفروا یتمتعون۔ یِمن نہٕ ایمان، یِمن نہٕ اسلام، یِم کفرس اندر، تِم چھِ تُلان زندگی انجوائمنٹ، تِم چھِ دپان انجوائے the life, تِم چھِ دپان زندگی تُلِو مزٕ۔ ابھی آپ جوان ہو، ابھی آپ کے اندر کیپیبلٹی ہے، صحت و تندرستی ہے، ادھر گھومو، ادھر گھومو، ادھر جاؤ، ادھر جاؤ، ایک دن ایک ہیلتھ ریزارٹ پہ جاؤ، دوسرے دن دوسرے ہیلتھ ریزارٹ پہ جاؤ، اپنی زندگی کا مزہ حاصل کرو، بس it is ultimate۔ یِہوٚے چھُ کٲفی۔ زندگی گژھِ مزٕ تُلُن، زندگی گژھِ مزٕ تُلُن۔ رۄب دپان، تِہنٛزِ زندگی ہُنٛد مقصد چھُ انجوائمنٹ، مگر چانہِ تہٕ میانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ وما خلقت الجن والانس الا ليعبدون۔ سورہ ذاریات۔ وما خلقت الجن والانس الا ليعبدون۔ تِمن چھُ مزٕ ییٚلہِ تِم پہلگام گژھن، سۄنہٕ مرگ گژھن، گُلمرگ گژھن، ییٚلہِ تِم ہیلتھ ریزارٹن پٮ۪ٹھ گژھن، اکہِ دۄہ کھٮ۪ن أکِس ہوٹلس اندر، بیٚیہِ دۄہ کھٮ۪ن بیٚیِس ہوٹلس اندر، اکہِ دۄہ کھٮ۪ن اکھ ہائی کلاس ڈِش، بیٚیہِ دۄہ کھٮ۪ن بیٛاکھ ہائی کلاس ڈِش۔ تِمن چھُ زندگی لگان امے سۭتۍ مزٕ۔ مگر ژٕ چھُکھ مسلمان، چانہِ تہٕ میانہِ زندگی گژھِ مزٕ حٲصِل گژھُن ییٚلہِ عبادت کرو در دربارِ حضرت اللہ۔ کیازِ رۄبن ووٚنُے، الذین آمنوا، یِمو لوٗکو ایمان اوٚن، تِمو چھو پتہ تِمن کمہِ سۭتۍ چھُ میلان زندگی انجوائمنٹ، کمہِ سۭتۍ؟ مسلمان کمہِ سۭتۍ چھُ کران زندگی انجوائے؟ رۄب فرماوان سورہ رعدس اندر، الذین آمنوا وتطمئن قلوبهم بذكر الله۔ بہٕ حض وَنَے، مُسلمان سٕنٛز زندگی کَمہِ سۭتۍ چھُے سکوٗن، کَمہِ سۭتۍ چھُے انجوائمنٹ، کَمہِ سۭتۍ چھُے مَزٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ مُسلمان سٕنٛز زندگی چھُ ناٹن منٛز مَزٕ لگان، گاڈن منٛز مَزٕ لگان، ژامنہِ منٛز مَزٕ لگان۔ مُسلمان چھُ یِم نعمژٕ تہِ کھٮ۪وان ضروٗریاتِ زندگی ملحوظ تھٲوِتھ، مگر مُسلمان سٕنٛز زندگی چھِ سکوٗن تہٕ قرار۔ ییٚلہِ مُسلمان چھُ عبادت کران، ذِکر کران در دربارِ حضرت اللہ۔ والذین کفروا یتمتعون، یِمو لوٗکو کفر کوٚر، تِہنٛزِ زندگی چھُ مزٕ یِموٕے چیٖزو سۭتۍ، اورٕ یورٕ پھیرنہٕ سۭتۍ، پلو پوشاک لاگنہٕ سۭتۍ، یِہوٚے مسخرِ کرنہٕ سۭتۍ، منٛزٕ پلوو بغٲرٕے اورٕ یورٕ نژنہٕ سۭتۍ، منٛزٕ تھارس منٛز 120 سپیڈ تھاونہٕ سۭتۍ، منٛزٕ بایکہِ پٮ۪ٹھ 120 سپیڈ تھاونہٕ سۭتۍ۔ تِم چھِ دپان، زندگی کٔر اَسہِ انجوائے۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ یِم غٲر ییٚلہِ کھٮ۪وان، تِم چھِ کھٮ۪وان زن چھِ آسان کھٮ۪وان چارٲے۔ یہِ کُس ونان؟ رۄب۔ یہِ ما چھُس بہٕ ونان؟ یہِ کُس ونان؟ رۄب۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ ییٚلہِ یِم غٲر چھِ کھٮ۪وان، تِم چھِ کھٮ۪وان زن چھِ آسان کھٮ۪وان چارٲے۔ نہ چھُ تِمن تمیٖز دٔچھنہِ اَتھٕ چھا کھیوٚن، یِمو ترٛیٚیو اونٛگجو چھُ لُقمہٕ تُلُن۔ نہ چھُ تِمن تمیٖز حلال کیٛاہ گوٚو تہٕ حرام کیٛاہ گوٚو۔ نہ چھُ تِمن پتہ کھوورِ اَتھٕ چھُ کھٮ۪وان شیطان، کھوورِ اَتھٕ چھُ چٮ۪وان شیطان۔ ییٚلہِ مُسلمان چھُ کھٮ۪وان، أمۍ سٕنٛدِ کھٮ۪نُک سٹایل تہِ چھُ الگ۔ یہِ چیٚیہِ ترٛیشہِ گِلاس تہِ دٔچھنے اَتھٕ، یہِ تُلہِ چایہِ پیالہٕ تہِ دٔچھنے اَتھٕ، یہِ تُلہِ ژۄچہِ کھنٛڈ تہِ کَمہِ؟ دٔچھنہِ اَتھٕ۔ واریاہ چھِ کھٮ۪نہٕ وِزِ کران دٔچھنہِ اَتھٕ رٹان چایہِ پیالہٕ، کھوورِ اَتھٕ رٹان ژوٚٹ۔ غلط۔ ژۄچہِ ؤرِس گژھن ٹُکرٕ کرٕنۍ، سُہ گژھِ پھٕٹراوُن۔ اگر آسہِ ٹُکرٕ کرنس لایق، تیٚلہِ گژھنس تھاوٕنۍ ٹُکرٕ کٔرِتھ۔ پتہٕ گژھِ دٔچھنہِ اَتھے اکھ اکھ ٹُکرٕ ترٛاوُن ٲسس منٛز، دٔچھنہِ اَتھے چایہِ پیالہٕ تہِ تُلُن۔ کھوورِ اَتھٕ چھُ کھٮ۪وان تہِ شیطان، کھوورِ اَتھٕ چھُ چٮ۪وان تہِ شیطان۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ مُسلمانو بغٲر یِم کھٮ۪وان تہٕ چٮ۪وان زن چھِ آسان کھٮ۪وان چاروٲے۔ شراب تہِ گژھٮ۪کھ برونٛٹھ کنہِ آسُن، کباب تہِ گژھٮ۪کھ برونٛٹھ کنہِ آسُن، ڈسکو تہِ گژھٮ۪کھ برونٛٹھ کنہِ آسُن، فلم تہِ گژھٮ۪کھ آسٕنۍ چلان، سیریل تہِ گژھٮ۪کھ آسُن چلان۔ از ما مُسلمان سٕنٛز حالت تہِ یِہے، 10 بٲژن رٹان برونٛٹھ کنہِ، از وٕچھو سیریل، از رنو high class dish, high class dish. از چھُ کُس تام سیریل چلان، کۄس تام پکچر چھِ نٔو آمٕژ۔ اگر مُسلمان تہِ یِتھے پٲٹھۍ کرِ زندگی انجوائے، رۄب چھُس دپان، "وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ"، ژٕ تہِ تھاو یاد، یا کھٮ۪وان چھُکھ مگر زن چھُ کھٮ۪وان چاروٲے، زن چھُ کھٮ۪وان چاروٲے۔ رۄب فرماوان، "وَالنَّارُ مَثْوًى لَهُمْ"۔ 60 سالہ، 70 سالہ زندگی میں میں نے ہر ایک کو مہلت دے رکھی ہے، ہر ایک کو میں نے موقع فراہم کیا، ہر ایک کو میں نے یہاں پہ آزادانہ چھوڑا، لیکن دن آنے والا ہے، جنت اور جہنم کا فیصلہ اللہ درگو برتر کرنے والا ہے۔ جن لوگوں نے یہاں پہ زندگی کو عبادت میں نہ گزارا ہو، جن لوگوں نے یہاں پہ اپنے آپ کو اللہ کی بندگی میں پیش نہ کیا ہو، جن لوگوں نے اپنی زندگی کا صرف لطف اٹھایا ہو، جن لوگوں کو سجدہ کرنا نصیب نہ ہوا، جن لوگوں کو جمعہ کے روز سورہ کہف پڑھنا نصیب نہ ہوا، جن لوگوں کو اللہ کے حضور قیام اور رکوع کرنے کا موقع نہ ملا، جن لوگوں کو یہاں پہ اللہ کی عبادت کرنی نصیب نہ ہوئی، وَالنَّارُ مَثْوًى لَهُمْ، دن آنے والا ہے، ان سب کو، ان سب کو، ان سب کو آگ میں جلا دیا جائے گا۔ ان سب کے لیے اللہ نے ایک ٹھکانہ رکھا ہے، اس ٹھکانے کا نام اللہ نے خود رکھا ہے جہنم۔ یُتھ نہٕ تُہۍ یِم وٕچھِتھ ٲسِو گژھان تھوڑا ڈِس اپوینٹڈ۔ أسۍ مُسلمان، اَسہِ کیٛازِ وَنان دٲڑ تھٲیِو، اَسہِ کیٛازِ وَنان گۄڈو ہیوٚر یَزار تھٲیِو، اَسہِ کیٛازِ وَنان کَلَس پٮ۪ٹھ ٹوٗپۍ تھٲیِو، اَسہِ کیٛازِ وَنان دٔچھنہِ اَتھٕ کھیٚیِو، اَسہِ کیٛازِ وَنان بُرقہٕ تھٲیِو، اَسہِ کیٛازِ وَنان تہجد پٔرِو، اَسہِ کیٛازِ وَنان تِلاوت کٔرِو، اَسہِ کیٛازِ وَنان سبحان اللہ پٔرِو۔ رۄب دَپان، چانہِ خٲطرٕ چھُ واریاہ کینٛہہ تیار، یِہنٛدِ خٲطرٕ چھُ جہنم تیار۔ چانہِ خٲطرٕ چھُ کوٗتاہ چھُ تیار؟ وَن یا کوٗتاہ چھُ تیار؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أعددت لعبادي الصالحين۔ وَن حض یِمن جمعہس سُلہِ یِنہٕ والٮ۪ن، وَن حض یِمن تہجد گُزارن، وَن حض یِمن شُکر گُزارن، وَن حض یِمن عبادت گُزارن، یا رسول اللہ صلی اللہ علیہ وسلم۔ از حض چھُ صُبحٲے گژھان دٲڑ چھلٕنۍ مُشکِلٕے پہمتھ۔ ییٚتہِ چھِ سختی، مگر یُس دۄہ یِنہٕ وول چھُ، تتھ دۄہس متعلق فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان رۄب چھُ ونان، أعددت لعبادي الصالحين۔ مےٚ چھُ تیار تھوٚومُت پننٮ۪ن یِمن صالح بندن ہٕنٛدِ خٲطرٕ۔ کیٛاہ چھُم تھوٚومُت تیار؟ ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر۔ یِمن نیکوکارن ہٕنٛدِ خٲطرٕ تھوٚومُت تہِ تیار، نہ چھُ یِمو چشمو وٕچھِتھ ہیوٚکمُت، نہ چھُ یِمو کنو تِمن نعمتن متعلق مکمل بوٗزِتھ ہیوٚکمُت، نہ چھُ ییٚمۍ دِلن ہیوٚکمُت تِمن نعمتن متعلق سوٗنٛچِتھ مکمل۔ تہِ چھُ تیار یِنہٕ چٲنِس خیالس تہٕ وہمس اندر۔ تیوٗت چھُ چانہِ خٲطرٕ تھوٚومُت نعمتن ہُنٛد اللہ تعالیٰ ہن وعدٕ۔ تِم نعمژٕ ہٮ۪کہٕ نہٕ بہٕ ییٚتہِ مکمل بیان کٔرِتھ، مگر ییٚتہِ چھِ محنت کرٕنۍ، ییٚتہِ چھِ شُکر گُزٲری کرٕنۍ۔ ییٚتہِ چھُ نلکہٕ آسن لٔگمٕتۍ، مُمکِن چھُ سرد آبٕے پیٚیہِ سحرن وضوٗ۔ نلکہٕ آسن لٔگمٕتۍ، مُمکِن چھُ نٮ۪برٕ کنہِ پیٚیہِ ٹھنڈ آبے وضوٗ۔ ییٚتہِ چھِ سختی برداشت کرٕنۍ، مگر یُس دۄہ 50,000 ؤرین برابر اکھ۔ اللہ اکبر۔ کٔژن ساسن ؤرین؟ 50,000 ؤرین۔ ییٚلہِ ییٚتہِ سرد آبہٕ وضوٗ کرکھ، تتھ دۄہس منٛز دی پننِس سایس منٛز جاے ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ چھِ سختی برداشت، ییٚتہِ چھُ سُلے پہم نیرُن، زُکام تہِ آسہِ، چھٲتۍ تہِ آسہِ خراب، مگر نماز چھَنہٕ ترٛاوٕنۍ، مگر تلاوت چھَنہٕ ترٛاوٕنۍ، تلاوت چھَنہٕ ترٛاوٕنۍ کینٛہہ۔ رۄب دپان، یُتھ نہٕ ژٕ ہُمن سۭتۍ رلکھ۔ کٕمن سۭتۍ؟ یِمو ہُنٛد مےٚ تذکر کوٚر۔ ژٕ کٕمن سۭتۍ رلکھ؟ یہِ کہِ یِمن سۭتۍ، یِمن متعلق رۄب کرن بیان۔ ژٕ چھُکھ مُسلمان، ژٕ کیٛاہ کرکھ ییٚلہِ ژٕ کھیوٚن لاگکھ؟ سورہ عبس پرکھ ژٕ۔ سورہ عبس۔ رۄب فرماوان، فلینظر الانسان الی طعامہ۔ ییٚلہِ ژٕ کھٮ۪وان آسکھ، گۄڈٕ آسکھ ژٕ اتھ کھٮ۪نس برونٛٹھ غور و تدبرس کٲم ہٮ۪وان، دپان آسکھ، ووٚو مےٚ بسم اللہ کٔرِتھ، بیول ووٚو بسم اللہ کٔرِتھ، تھٔج وانس منٛز حض، تھل کھٲڑس کٔمۍ؟ پروردگارن۔ درینٹھ مےٚ، أکِس پھٔلِس دیُت پروردگارن ستھ ہیٚلۍ، أکِس ہیٚلِس دِتِن 100 پھٔلۍ۔ رۄب دپان، ییٚلہِ ژٕ کھٮ۪وان آسکھ، گۄڈٕ ٲسۍ زِ سونٛچان، أکِس پھٔلِس دِتۍ پروردگارن 700 پھٔلۍ۔ کوٗتاہ دیُتُن؟ ہائی ڈینسٹی باغ بنوو مےٚ، بظٲہِر بنوو مےٚ، مگر یٲری کٔرٕس رۄبن۔ دوٚیمے ؤری وژھس أکسٕے کُلِس 30 پیٹہِ، 20 پیٹہِ۔ ییٚلہِ یِم 30 پیٹہِ آسکھ برایہِ منٛز انان، یُتھ نہٕ دپان آسکھ مےٚ توٚگ، یُتھ نہٕ گمنڈ آسے گژھان، یُتھ نہٕ دپان آسکھ 30 لچھ آیہِ میانہِ محنت سۭتۍ۔ فلینظر الانسان الی طعامہ۔ ییٚلہِ کھیوٚن آسکھ لاگان، یُتھ نہٕ زانٛہہ گژھی رۄب مشرب، ہمیشہِ ٲسۍ زِ پران بسم اللہ۔ ہمیشہِ ٲسۍ زِ پران بسم اللہ۔ پتہٕ ٲسۍ زِ پاوان یاد، انا صببنا الماء صبا۔ رۄب دپان، اتھ چٲنِس باغس تہٕ چٲنِس فصلس ٲس بٲرِش ضروٗرت۔ بٲرِش کٔمۍ کٔرٕے نٲزِل؟ ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ سا کانٛہہ چھا طاقت تھاوان؟ ننہٕ وورٕے گٔژھتن سٲرٕے کٔشیٖر، یوٚت گژھِ تہٕ توٚت چھِنہ ننہٕ وورٕے گژھان۔ ننہٕ وور گژھنہٕ سۭتۍ پیٚیا روٗد؟ أڑۍ چھِ کٔمیٖزٕے کران نٮ۪بر، بہٕ مانَے نہٕ، از گژھی روٗد پھٮ۪ن۔ قمیٖض کٔڑتن سارے نٮ۪بر، پھٮ۪رن کٔڑتن نٮ۪بر، کِہیٖنۍ مہ تھٲوتن لٲگِتھ، سارنٕے درگاہن گٔژھتن، تِمن چھا طاقت روٗد تراونُک؟ روٗد برساون وول ذاتِ پاکِ حضرت اللہ۔ أنا صببنا الماء صبا۔ رۄب دپان، ییٚلہِ بتہٕ آسٮ۪کھ کھٮ۪وان، چاے آسٮ۪کھ چٮ۪وان، ژوٗنٛٹھ آسٮ۪کھ کھٮ۪وان، یاد ٲسۍ پاوان، اتھ کۭژاہ بٲرشہِ کرِ نٲزِل، کۭژاہ رحمت کٔرٕس نٲزِل ذاتِ پاکِ حضرت اللہ۔ رۄب دپان، بارش میں نے برسائی، خوب برسائی، جتنا آپ کے فصل کو درکار تھی، اتنی بارش میں نے نازل فرمائی، اتنی بارش میں نے آسمان سے نازل کی۔ تمہِ پتہٕ أنا صببنا الماء صبا ثم شققنا الأرض شقا۔ توے چھُس بہٕ بار بار ونان، ترجمہٕ سان گژھِ قرآن پرُن، تیٚلہِ چھُ مزٕ یِوان۔ ثم شققنا الأرض شقا۔ رۄب دپان، بٲرِش برسٲوٕم تہٕ چٲنِس زٔمیٖنس کٔرٕم شک، چون زٔمیٖن کوٚرُم کراس، چٲنِس زٔمیٖنس کوٚرُم پھرٛٹھ۔ چٲنۍ زٔمیٖن گٔے مُختٔلِف شک ہاوان، مُختٔلِف خانہٕ ہاوان، مُختٔلِف کراسنگ ہاوان۔ ییٚلہِ بٲرِش برسٲو چٲنِس زٔمیٖنس پٮ۪ٹھ ذاتِ پاکِ حضرت اللہ۔ زمین کو میں نے پھاڑا۔ اس کے بعد فَأَنبَتْنَا فِيهَا حَبًّا۔ بسم اللہ کٔرِتھ ووٚتھ تِلہٕ گوگُل۔ رۄب دپان، ژےٚ کتہِ چھے پتہ کُس پھُل کتھس پیوٚو؟ یہِ ٲس مےٚ پتہ۔ یُتھُے مےٚ بٲرِش برسٲو، زٔمیٖنس کٔرٕم شک، امہِ پتہٕ چھُ چون ووٚومُت بیلۍ پھُل کلہٕ کڑان، تمہِ پتہٕ چھُ بنان اناج تہٕ ترکاری، تمہِ پتہٕ چھُ بنان فصل، تمہِ پتہٕ چھُے ژےٚ اللہ تعالیٰ یٲری کران تہٕ کٔرِن زٔمیٖندارن تہٕ نانگارن پننے ڈیرٕ سیر۔ ذاتِ پاکِ حضرت اللہ۔ رۄب دپان، وَعِنَبًا وَقَضْبًا۔ دچھ تہِ کرے مے عطا، ترکاری تہِ کرے مے عطا، وَزَيْتُونًا وَنَخْلًا۔ زیتون تہِ کوٚرُے مے عطا اور کھٔزٕر تہِ کری مے عطا۔ کھٔزٕر سوزن وول، تِلہٕ گوگُل سوزن وول، ژوٗنٛٹھۍ سوزن وول، فصل وۄپداون وول کُس؟ ذاتِ پاکِ حضرت اللہ۔ رۄب دپان، وَحَدَائِقَ غُلْبًا۔ حدیقہ گوٚو اکھ، حدائق گوٚو امیُک جمع۔ رۄب دپان، کۭتیاہ کٔرۍ مےٚ کٔشیٖرِ گٔنۍ باغات عطا۔ اکھ وقت اوس، تُہۍ ٲسِو پنجاب گژھان مٔزوٗرۍ کرنہِ، تِژھ کٔر مےٚ یٲری، وۄنۍ اوٚنُم پنجابٕے یوٗرۍ۔ اکھ وقت اوس، تُہۍ ٲسِو گژھان نٮ۪بر مٔزوٗرِ، تِژھ کٔر مےٚ یٲری، سورُے بِہار اوٚنُم یوٗرۍ، سورُے بنگال اوٚنُم یوٗرۍ۔ مگر تۄہہِ کیٛاہ کوٚروٕ پتہٕ؟ تۄہہِ دوٚپوٕ، اسہِ بنے پونٛسہٕ، أسۍ چمو شراب۔ اسہِ بنے پونٛسہٕ، أسۍ گِنٛدو آن لاین گیمبلنگ۔ انا للہ و انا الیہ۔ وحدائق غلبا۔ یِم گٔنۍ باغات کری عطا ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ یِمن باغن منٛز آسٮ۪کھ اژان، کِتھ پٲٹھۍ ٲسۍ اژان؟ بسم اللہ، الحمد للہ، سبحان اللہ، لا حول ولا قوة الا باللہ۔ ذکر کران کران ٲسۍ اژان۔ یِژھ یٲری کٔرٕے ذاتِ پاکِ حضرت اللہ۔ کٕہٕنۍ گرٕ نہٕ یِمن نہٕ گٲڑۍ کٔرمٕژ رۄبن عطا، کٕہٕنۍ گرٕ نہٕ یِمن نہٕ حمام تھوٚومُت، جوٚم تھوٚومُت گرس منٛزٕے رۄبن، جوٚم تھوٚومُت گرس منٛزٕے رۄبن۔ گرم علاقہٕ، تِمن نہٕ تِژھ ہیٖٹ ییٖژاہ چٲنِس گرس منٛز ہیٖٹ۔ حمام، یہِ طاقت تہِ کوٚرمے عطا، اے سی، یہِ طاقت تہِ کوٚرمے عطا، کم کم نعمژٕ کرِ مےٚ عطا۔ وحدائق غلبا وفاکہة وأبا۔ رۄب دپان، پھل تہِ کری مے عطا، مگر وٕچھ یٲری کیٛاہ کٔرمے، دوٚپمے أڑہن کھےٚ ژٕ، مگر چاروٲے تہِ چھُکھ رچھان، تِہنٛدِ خٲطرٕ کوٚرمے أتھۍ فصلس گاسہٕ عطا۔ گاسہٕ تہِ چھُکھ نہٕ ضایع کران، گاسن خٲطرٕ تہِ تھوومے مخلوقات، تِم گٔے چاروٲے۔ رۄب دپان، اصل ہن چھی ہس پانس کھٮ۪وان، یُس یہِ فرا چھُ امیُک، یہِ کمن چھُکھ دِوان؟ چاروایَن۔ رۄب دپان، متاعا لکم ولانعامکم۔ وٕچھ کوٗتاہ نفع دیُتمے ژےٚ تہٕ بیٚیہِ چانٮ۪ن چاروایَن۔ وٕچھ کوٗتاہ فصل دیُتمے ژےٚ تہٕ بیٚیہِ چانٮ۪ن چاروایَن۔ وٕچھ کوٗتاہ غذا کوٚر مےٚ عطا، کۭتیاہ نعمژٕ کرِ مےٚ عطا، مگر شُکر گُزٲری چھا؟ چھا کانٛہہ شُکر گُزٲری؟ لُکھ کرنا یا نہ کرنا، مگر ژٕ ؤنۍ زٮ۪س، دٔپۍ زٮ۪س، تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ یہِ چھُ بربسترِ مرگ ونان مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ سُہ چھُ ونان مران مران، دپان چھُ، یہِ کٔرۍ زِ یاد۔ دپان چھُ، تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ مشتاق احمد ویری چھا پانے پران واز؟ تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ یہِ فہم کوٚرُے ژےٚ تہٕ مےٚ عطا أمی، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ اوے چھُس ونان مران مران، بہٕ چھُس لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدس سٲری۔ اگر دۄہس راتس ونہوس، حق وسیا نہ؟ وسیا؟ دپان لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدس سٲری۔ سُہ چھُم خٲلق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خٲلق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ یاد پاو۔ دپان تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد قامت۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ از چھُ جمعہ، أسۍ کمہِ وۄمید چھِ یِوان؟ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ کرُن از یہِ جماعت ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ از کر ییٚمہِ جماعت کٮ۪ن بیمارن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا۔ یہِ اُمت چھے غمو ژٔٹمٕژ عرشہِ والیا، یہِ اُمت چھے پتھر پیمٕژ عرشہِ والیا۔ قصوٗر چھُ اَسہِ پانسٕے، أسۍ گٔے ناشُکر گُزار بٔنِتھ۔ مگر از چھُ جمعہُک موقعہٕ، جمعہ کِس موقعس منٛز چھِ اکھ ساعت آسان، یُس دعا چھُ جمعہ پرن وول منگان، سُہ دعا چھُس قبوٗل کران پروردگار۔ اگرچہِ واریاہ اقوال چھِ، سۄ گھڑی تہٕ سۄ ساعت کر چھِ، مگر اکھ روایت چھِ یہِ تہِ، ییٚلہِ مولوی صٲب چھُ ممبرس پٮ۪ٹھ کھسان، بۄن وسنس تام چھِ سۄ ساعت آسان۔ ٲسِن از سۄے ساعت، کر سون منگُن قبوٗل۔ دِ سانہِ وِرگٔمژِ نایہِ تار۔ از سوز بے اولادن اولادِ صالح۔ از کر رحمتِ باران نٲزِل۔ از کر رحمتِ باران نٲزِل۔ از دِ خۄشک سٲلی نِش نجات۔ از دِ قحط سٲلی نِش نجات۔ از دِ بٮ۪مار دٲری نِش نجات۔ یِم وُنیُک تام خطا گٔمٕتۍ، گۄناہ گٔمٕتۍ، دٲنِستہٕ نادٲنِستہٕ، از کٔرۍ زِ سانٮ۪ن قصوٗرن معاف، سانٮ۪ن خطاہن معاف، سانٮ۪ن عیبن پردٕ پوشی۔ آمین یا رب العالمین۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ مگر نیران نیران وٕچھِو کلام کیٛاہ چھُ۔ دوٚپُن، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ زانٛہہ لٲجۍ زِ نہٕ غٲرس ناد، زانٛہہ بٔنۍ زِ نہٕ غٲرس جُکن وول، زانٛہہ بٔنۍ زِ نہٕ غٲرس منگن وول، زانٛہہ بٔنۍ زِ نہٕ غٲرس نذر و نیاز چڑھاون وول۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا برنہٕ بیٚیہِ سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا برنہٕ بیٚیہِ سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ ما يفعل الله بعذابكم إن شكرتم وآمنتم۔ میانہِ بندہ، زانٛہہ پیٚکھ نہٕ پتھر۔ میانہِ بندہ، زانٛہہ گژھکھ نہٕ پریشان۔ میانہِ بندہ، زانٛہہ گژھکھ نہٕ اتھٕ ژوٚٹ، زانٛہہ گژھکھ نہٕ اتھٕ ژھیوٚن، زانٛہہ گژھکھ نہٕ کُنہِ قٕسمٕچ کمزوری اندر مبتلا۔ مگر کر۔ ما يفعل الله بعذابكم، کیٛاہ کرِ پروردگار تۄہہِ عذاب دِتھ؟ معنی گوٚو کینٛہہ دی نہٕ پروردگار پننٮ۪ن بندن عذاب۔ یُس یہِ خۄشک سٲلی ہُنٛد عذاب، یُس یہِ قحط سٲلی ہُنٛد عذاب، یُس یہِ شدید سردی ہُنٛد عذاب، رۄب دپان، ما يفعل الله بعذابكم، نہ دِمے موسمی عذاب، نہ دِمے سمٲجی عذاب، نہ دِمے خۄشک سٲلی سۭتۍ عذاب، نہ دِمے قحط سٲلی سۭتۍ عذاب، مگر دۄن چیٖزن ہُنٛد گژھکھ بنُن ژٕ عملی طور کردار ہاون وول تہٕ باون وول۔ إن شكرتم، ییٚلہِ ژٕ شُکر گُزار بنکھ، وآمنتم، بیٚیہِ بنکھ ایمان انن وول۔ وكان الله شاكرا عليما۔ شُکر گُزار بندن چھُ پانے بنان قدردان ذاتِ پاکہِ حضرت اللہ۔ کٔرِو جمعہ کِس موقعس پٮ۪ٹھ سامعین تہٕ ناظرین تہِ کٔرِن وعدٕ، یِمن تام یہِ خطبہٕ واتہِ، کٔرِو گرن اندر وعدٕ، أزکہِ بعد بنو ایمانس رٲچھ کرن وٲلۍ، أزکہِ بعد بنو رب العالمین سٕنٛدٮ۪ن نعمتن عملی طور شُکر گُزٲری ہُنٛد کردار ہاون وٲلۍ۔ آمین یا رب العالمین۔ شُکر گُزٲری ہٕنٛز چھِ واریاہ صوٗرتہٕ۔ دُعا بنیو، نماز چھُ پرناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری 799 حدیث مبارک، راوی چھُ رفاعہ بن رافع الزرقی رضی اللہ تعالیٰ عنہ، فرمان، كنا يوما نصلي وراء النبي صلى الله عليه وسلم۔ دُعا بنیو، امام ٲسۍ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ پران پتہٕ کنۍ نماز۔ بہٕ تہِ اوسُس نمازِ منٛز خوش قسمت۔ توے چھِ سلف ونان، ییٚمہِ اکہِ لٹہِ سمع اللہ لمن حمدہ بوٗز رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زبٲنۍ مبارکہ، أمۍ کوٚرُس ایمان کِس حالتس منٛز پٔتۍ کِنۍ، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ اگر صحابو پتہٕ سٲرٕے انسانیت انون، پتہٕ تھاوہون أمِس صاحبس مقابل، گوٚب لگہِ تہٕ وزن دار لگہِ یِہوٚے، ییٚمۍ سمع اللہ لمن حمدہ بوزنہٕ پتہٕ پٔتۍ کِنۍ پننہِ زبٲنۍ کوٚر، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ اسہِ پٔر نماز، نماز ترٲوزیو نہٕ زٕہٕے زندگی منٛز۔ نمازِ کٔرزیو نہٕ زٕہٕے کمپرومائز زندگی اندر۔ کیازِ؟ رسول چھُ پانے فرماوان صلی اللہ علیہ وسلم، وجعلت قرة عینی فی الصلاة۔ واریاہ چھِ کُرسِیَن پٮ۪ٹھ میٲنۍ جوان تہِ، بُزرگ تہِ۔ عرشہِ والہِ، ژٕے چھُکھ شفا سوزن وول۔ یِمن نہٕ قیام کرنُک طاقت، یِمن کٔرزِ أزۍ شفایہِ کامل عطا، شفایہِ عاجل عطا۔ یِمن نہٕ رکوع کرنُک طاقت، رکوع کرنُک کٔرزٮ۪کھ طاقت عطا۔ یِمن نہٕ سجدٕ کرنُک طاقت، یِمن کٔرزٮ۪م سجدٕ کرنُک طاقت عطا۔ اسہِ تھٲیزِ ہمیشہِ قیام کرن والٮ۪ن اندر، رکوع کرن والٮ۪ن اندر، سجدٕ کرن والٮ۪ن اندر۔ فرماوان، سانٮ۪ن چشمانہِ مبارکن چھو ٹھنڈک میلان نمازِ سۭتۍ۔ نماز پٔرزیو نا، نماز پٔرزیو نہٕ سیزنلی، نماز پٔرزیو ہمیشہِ۔ یُتھ نہٕ ونٛدسٕے یوت یِیِو جمعہس، یُتھ نہٕ ونٛدسٕے یوت پٔرِو نماز، شیٖن آیا تو دین آیا، ونٛدٕ آیا تو دین آیا۔ یہ کردار اسلام پسند نہیں کرتا ہے۔ اسلام دپان ؤری کِس ؤریس بٔنزیو وفادار۔ فرماوان، نماز ترٲوزیو نہٕ زٕہٕے۔ رکوع تہٕ سجدٕ ترٲوزیو نہٕ زٕہٕنۍ، غور کٔرزیو۔ پتہٕ ونہٕ بہٕ یہِ، مگر گۄڈٕ بوٗزِو یہِ بخاری مسلم کہِ حوالہٕ۔ بخاری مسلم کہِ حوالہٕ، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ دور چھُ مکی، یعنی مکس منٛز ٲسۍ محمد رسول اللہ۔ تہٕ سورہ نجم گوٚو نازل، تہٕ سورہ نجم لوگ تلاوت کرُن جناب محمد رسول اللہ۔ تِم کٔرزیو غور، یِم دپان، یہِ کیٛاہ ونان یہِ مولوی، نماز گژھِ پرٕنۍ، وۄنۍ ہے بہٕ لۄکُٹ چھُس۔ یِم کیٛاہ ونان تہجد گژھِ پرُن، یِم کیٛاہ ونان نماز گژھِ نہٕ زٕہٕنۍ ترٛاوٕنۍ۔ نہ حض ونان یِم مولوی، مگر یہِ واقعہ تھٲوزِ ذہنس اندر۔ سورہ نجم لوگ تلاوت کرُن کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھُ سورہ نجمس منٛز آیت سجدہ۔ آیت، ییٚلہِ تِژھ آیت چھِ پران، تیٚلہِ چھُ پٮ۪وان سجدٕ کرُن۔ تمہِ ساتہٕ کٔرتن آیت مۄکلٲیِتھ یا لاسٹس کٔرتن، دۄشوے صوٗرتہٕ چھِ جٲیز، دۄشوے صوٗرتہٕ چھِ جٲیز۔ فسجد وسجد معه الناس۔ آیت سجدہ آیہِ، سجدٕ کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ سجدٕ کوٚر یِمو یہِ تلاوت بوٗز ساروٕے، الا رجل واحد۔ أکۍ شخصن کوٚر نہٕ سجدٕ، تٔمۍ کیٛاہ کوٚر کٲم؟ اخذ کفا من حصی فوضعه علی جبهته۔ أمۍ تُج زٔمیٖن پٮ۪ٹھ میٚژِ رژھا تہٕ یِہوٚے مٔژھٕن پننِس ڈٮ۪کس۔ دوٚپُن، یِہوٚے گوٚو سجدٕ کٲفی۔ أمِس اوس تھوڑا تکبر تہٕ گمنڈ۔ یہِ کیٛاہ گوٚو سجدٕ دیُن؟ واریاہن چھُ ییٚتہِ تہِ۔ تِمن چھُنہٕ وٮ۪ژنٕے کینٛہہ، تِمن ییٚلہِ داڑٮ۪ل بُتھِ چھُ پٮ۪وان، تِم چھِ تِژھ گرٛاے دِوان، اگر نہٕ ہٮ۪س کرِ داڑٮ۪ل، تان یِنس پتھر۔ تِمن چھُ گمنڈ، تکبر۔ واریاہ کورِ چھِ تِم، یِم داڑلس وٕچھِتھ چھِ پنُن سکارف پتھر تراوان۔ واریاہ نوجوان چھِ وتہِ پکان، یِم مولویس وٕچھِتھ چھِ سگریٹس دٕہ تراوان۔ تِمن چھُ پننہِ جایہِ خیال، أسۍ چھِ ظٲہرن جوان۔ أمِس شخصس تہِ گوٚو، دوٚپُن، یہِ کیٛاہ سجدٕ کرُن؟ أمۍ تُج میٚژِ رژھا، یِہوٚے مٔژھٕن کتھ ڈٮ۪کس، دوٚپُن، یِہوٚے گوٚو سجدٕ۔ وقال یکفینی، کافی ہے میرے لیے بس اتنا کرنا۔ وۄنۍ چھُ ونان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، فلقد رأیتہ بعد قتل کافرا، میں نے بعد میں اس شخص کو دیکھا۔ اس جیسے بہت سارے تھے جنہوں نے وقتاً فوقتاً اپنی کافرانہ چال سے مسلمانوں اور پیغمبر صلی اللہ علیہ وسلم کو تکلیف پہنچایا، لیکن اس بدقسمت کو میں نے مرتے ہوئے کافر پایا۔ ییٚمِس دیُت نہٕ پروردگارن ایمان اننُک توفیق، کیازِ أمۍ کوٚر سجدس نِش تکبر، أمۍ کوٚر سجدس نِش، نمازِ نِش نہٕ تکبر، رکوعس نِش نہٕ تکبر، قیامس نِش نہٕ تکبر، اللہ تعالیٰ سٕنٛدِ عبادتہٕ نِش نہٕ تکبر۔ تۄہہِ چھو پتہ یہِ کُس اوس؟ فرماوان عبداللہ ابن مسعود، ومن اعرض عن السجود تکبرا علی اللہ و آیاتہ۔ تۄہہِ چھو پتہ أمِس کیازِ گوٚو نہٕ ایمان تہٕ اسلام نصیب؟ أمۍ شخصن کوٚر اللہ تعالیٰ سٕنٛدِس آیات بیناتن نِش تکبر، بیٚیہِ کوٚرُن سجدس نِش تکبر۔ لہذا جوانو، صحت مندو، صحت مندی منٛز بٔنِو سجدٕ کرن وٲلۍ در دربارِ حضرت اللہ۔ ناو چھو پتہ أمِس شخصس کیٛاہ اوس؟ امیہ بن خلف۔ کیٛاہ اوسُس ناو؟ امیہ بن خلفن کوٚر سجدٕ کرنہٕ نِش تکبر، ایمان نِش تھوٚو محروم ذاتِ پاکِ حضرت اللہ۔ عبداللہ ابن مسعود دپان، واریاہو ستٲو تہِ، مگر تِمن دیُت اللہ تعالیٰ ہن ایمان اننُک توفیق، مگر أمۍ کوٚر آیات بیناتن نِش تکبر تہٕ سجدس نِش تکبر، أمِس دیُت نہٕ ایمان اننُک توفیقٕے ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ لہذا ییٚلہِ بانگ گژھان آسہِ، ہٮ۪س ٲسِو کران۔ سورہ حج چھُوا پوٚرمُت؟ پرُن گژھِ۔ ونٛدس چھُ واریاہ موقعہٕ یِوان تلاوت کرنُک۔ رۄب فرماوان، "ومن یعظم شعائر اللہ فانہا من تقوی القلوب۔" یُس رۄب سٕنٛدٮ۪ن یِمن شعائرن کرِ تعظیٖم، تٔمۍ سٕنٛدسٕے دِلس اندر چھُ تقویٰ۔ موبایل گژھِ بند کرُن ییٚلہِ بانگ گژھِ، آپسی گفتگو گژھِ بند کرُن، یُتھ نہٕ تکبرس منٛز لیکھوٕ پروردگار۔ ییٚلہِ بانگ آسہِ گژھان، موبایل گژھِ کرُن، ییٚلہِ بانگ آسہِ گژھان، آپسی گفتگو گژھِ کرُن بند، یا یکدم گژھِ بانگہِ ہٕنٛدٮ۪ن الفاظن دیُن جواب۔ یی چھُ رۄب تۄہہِ نِش تہٕ مےٚ نِش پسند۔ پسنٛد کران، فٲیدٕ چھُ پانس۔ وۄنۍ ونہٕ بہٕ، یہِ روزِ جٲری شُکر گُزٲری ہُنٛد یہِ خطبہٕ، اگر اللہ تعالیٰ ہن زِندٕ تھٲے تُہۍ تہِ تہٕ بہٕ تہِ انشاءاللہ۔ ییٚلہِ تُہۍ بانگہِ دِیِو جواب، تۄہہِ کیٛاہ دی رۄب؟ مےٚ کُن تھٲیزیو توجہ۔ وۄنۍ زن دی نہٕ کانٛہہ، بانگ چھِ توتہِ بانگٕے، بہٕ زن دِمہٕ نہٕ جواب، بانگہِ گژھِ کمی کینٛہہ؟ مگر ژےٚ تہٕ مےٚ آو وننہٕ، اذا سمعتم المؤذن فقولوا مثل ما۔ ییٚلہِ بٲنگۍ آسی بانگ پران، ژٕ ٲسۍ زِ تی دۄہراوان، یہِ بٲنگۍ آسہِ پران۔ اللہ اکبر، اللہ اکبر۔ صرف ٲسۍ دۄن کلماتن پران، لا حول ولا قوة الا باللہ۔ سُہ گوٚو حی علی الصلاۃ۔ پتہٕ ییٚلہِ لا الہ الا اللہ بٲنگۍ پرِ، ژٕ تہِ پٔرۍ زِ لا الہ الا اللہ۔ واریاہ بٲنگۍ چھِ پتہٕ رلاوان محمد رسول اللہ۔ غلط چھِو کران، غلط چھِو کران۔ لا الہ الا اللہ، امہِ ساتہٕ بس یُتُے، ہن گژھِ نہٕ رلاوٕنۍ۔ یہِ پٔکِو تیٚلہِ تُہۍ برونٛٹھ رسول اکرم صلی اللہ علیہ وسلم دیٖنس۔ ثم صلوا علی، امہِ پتہٕ گژھِ اسہِ پٮ۪ٹھ پرُن درود۔ کیٛاہ گژھِ پرُن؟ واریاہن کٔشیٖرِ ہٕنٛزن مسجدن منٛز چھِ مایِک ترٲیِتھ گۄڈے درود پران۔ وٕچھ، میٖڈیا چھُ، لیٚکہٕ مہ کڑن، مگر بہٕ سمجھاو۔ دپن، وٕچھ، درودس کوٚرُن انکار۔ نا گوٚبرا، ہے لعنت ٲسِن تٔمِس پنہٕ ؤتھرن برابر یُس درودس کرِ انکار۔ البتہ گۄڈے چھُنہٕ درود آمُت بانگہِ کینٛہہ، گۄڈٕ چھِ بانگ، پتہٕ چھُ درود۔ اگر ژےٚ گۄڈٕ پوٚرُتھ درود، ژےٚ کوٚرُتھ عدل تہٕ بدل۔ ژےٚ کٔرٕتھ ترتیٖبس عدل تہٕ ترتیٖب چھے تھاوٕنۍ برابر۔ گۄڈٕ چھِ پرٕنۍ بانگ، پتہٕ کیٛاہ پرُن؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ثم صلوا لي الوسيلة. مےٚ کُن تھاو توجہ، بوزن والیا، وٕچھن والیا۔ ثم صلوا لي الوسيلة۔ امہِ پتہٕ مٔنٛگۍ زِ میانہِ خٲطرٕ وسیٖلُک دعا۔ امہِ پتہٕ مٔنٛگۍ زِ میانہِ خٲطرٕ وسیٖلُک دعا۔ سُہ کیٛاہ چھُ؟ اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته۔ ییٖژاہ ہن پٔرۍ زِ۔ ہتہٕ حض مےٚ کیٛاہ میلہِ امہِ سۭتۍ؟ فرمان، حلت له الشفاعة۔ ییٚمۍ بانگہِ دیُت جواب، درود پوٚرُن تہٕ دعا پوٚرُن۔ ییٚلہِ پگاہ گژھِ قیامت بپا، أمۍ چھُ بانگہِ دیُتمُت جواب، أمۍ چھُ درود پوٚرمُت، أمۍ چھُ دعا پوٚرمُت، أمۍ سٕے چھِ میٲنۍ شفاعت حق۔ أمۍ سٕے بنہِ شافیع محشر، أمۍ سٕے کرِ قیامت دۄہ شفاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ بانگہِ وِزِ تہِ آسہِ موبایلٕے چلومُت، أمۍ آسہِ نہٕ جواب دیُتمُت کینٛہہ، أمِس کریا سُفٲرِش؟ کرِ سا؟ تکبر، گمنڈ، یہِ ترٲیِو۔ شُکر گُزار بٔنِو۔ شُکر گُزٲری چھِ واریاہ صوٗرتہٕ۔ رفاعہ بن رافع رضی اللہ تعالیٰ عنہ۔ وقت ہیوٚتُن اختتام گژھُن، پتہٕ چھُ ژیر گژھان۔ حدیث مبارک روٗد باقٕے۔ یہِ خطبہٕ پکناوو برونٛٹھ، وٕچھو برونٛٹھ کُن، پتہٕ کیٛاہ کوٚر أمۍ، ییٚلہِ یہِ نماز اوس پران، کٔمِس پتہٕ کنہِ؟ جناب محمد رسول اللہ صلی اللہ علیہ۔ فرمان، فلما رفع رأسه من الركعة، یِژٕے ہن۔ فرماوان ییٚلہِ رکوع پٮ۪ٹھ تُلُکھ سرِ مبارک تھوٚد، کٔمۍ؟ محمد رسول اللہ۔ رکوع پٮ۪ٹھ تُلُکھ سرِ مبارک، تِمو کیٛاہ پوٚر؟ سمع الله لمن حمده۔ أسۍ چھِ ونان مقتدی تہِ گژھِ پرُن پتہٕ کنہِ، سمع الله لمن حمده۔ سمع الله لمن حمده۔ تھوڑا کرٕ بہٕ شرح۔ فرماوان رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ پتہٕ امام، مقتدی تہِ ونان پٔتۍ کِنۍ سمع اللہ، ربن بوٗز، لمن، تٔمِس صاحبہٕ سُنٛد، حمدہ، ییٚمۍ تٔمۍ سٕنٛدۍ کٔرۍ تعریٖف۔ کٔمۍ سٕنٛدۍ؟ رب سٕنٛدۍ۔ ییٚمۍ نہٕ وۄنۍ سورہ فاتحہ پوٚرُے، تٔمۍ کتہِ کٔرۍ تعریٖف؟ یُس نہ خاموش بیوٗٹھ پٔتۍ کِنۍ۔ تتہِ چھُ ہٲیِتھ رکوع پٮ۪ٹھ تھوٚد وۄتھنہٕ وِزِ چھُ امام ونان، مقتدی ونان، سمع اللہ، اللہ نے سنا، لمن، اس شخص کا، حمدہ، جس نے اس کی تعریفیں کی۔ مگر ییٚمۍ تکبیر تحریمہ پتہٕ ووٚن، سورہ فاتحہ گژھِ نہٕ پرُن، واریاہ مفتی چھِس ونان، نار برنہِ ٲسس۔ انا للہ و انا الیہ راجعون۔ تٔمۍ سٕنٛدۍ کیٛاہ تعریف بوٗزۍ رۄبن؟ تعریف بوٗزۍ تٔمۍ سٕنٛدۍ، ییٚمۍ امام تہٕ مقتدی ٲسِتھ پتہٕ کنۍ پوٚر، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ آمين۔ از گٔے یِژٕے ہن، اگر زِندٕ تھٲوۍ رۄبن، بیٚیِس جمعہس منٛز کرو مکمل انشاءاللہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔